ییٚلہِ مےٚ پرٛژھکھ، بہٕ وَنہٕ، یِم چھِ اولیاء۔ مےٚ چھِنہٕ دۄن چشمن منٛز یِم کِہیٖنۍ، أکسٕے أچھ منٛز چھِم جمع۔ جزاک اللہ۔ لہذا یَتھ سۄرس بہٕ نظر دِمہٕ، سُہ چھُنہ میوٗٹھ وَزان۔ اچھا۔ وۄنۍ چھُ أتھۍ سۭتۍ بیٛاکھ سوال۔ یِم گٔے تِم صوٗفی شٲعر یِم سَپٕدمٕتۍ چھِ۔ تۄہہِ ییٚلہِ شروٗع کوٚروٕ گٮ۪وُن، یِم ٲسۍ درٛامٕتۍ ییٚمہِ عالمہٕ۔ مگر کینٛہہ صوٗفی شٲعر ٲسۍ تۄہہِ سۭتۍ حالے حیاتٕے، تِہنٛدٮ۪ن مجلسن منٛز تہِ گیوٚوُ۔ آ، زرگر صٲب۔ آ، زرگر اوس۔ وٲنۍ صٲب۔ ابُل وٲنۍ اوس۔ ابُل وٲنۍ اوس۔ تہٕ یِہُنٛد کلام گیوٚوُ ژےٚ یِہِنٛدِ زِندگی منٛز واریاہ؟ بِلکُل۔ گٮ۪وان حظ چھُس۔ نہ گیوٚوُم نہٕ، گٮ۪وان چھُس۔ گٮ۪وان۔ وُنہِ تہِ چھُس۔ ابُل وانیُن تہِ، سُہ تہِ باسیو ژےٚ، سُہ چھُ ٹھیٖک۔ گٮ۪وان حظ چھُس، اَہَن حظ۔ وُنہِ تہِ گٮ۪وان۔ اَہَن حظ۔ اچھا۔ نہ، تۄہہِ کِتھ کٔنۍ چھُ باسان، یَتھ منٛز چھِ صوٗفیت تہٕ یہِ چھُ مےٚ پسنٛدیٖدٕ، کِتھ کٔنۍ چھُو تۄہہِ باسان یہِ؟ یہِ چھُنہ، وٕچھِو۔ لفظو کِنہِ کِنہٕ تۄہہِ چھُو عظمتُک احساس گژھان؟ یہِ ہسا چھُ نعمہٕ صٲب، عظمت تہِ چھےٚ۔ سُلہٕ صٲب۔ یُتُے یوت چھُنہٕ۔